اَکہِ طرفہٕ چھُ بھارت کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛز مُسلسل نسل کُشی کران تہٕ دوٚیمہِ طرفہٕ چھُ سُہ کٲشرٮ۪ن ہُنٛد تہذیٖب و ثقافت ختم کرنہٕ کِس مذموم منصوٗبس پٮ۪ٹھ تیزی سان برونٛہہ پکان۔ بھارتٕکۍ مرکزی وزیر سیاحت و ثقافت گجیندر سنگھ شیخاوتن چھُ سرینگر کِس تازٕ دورس دوران بدرواہ کِس شیوا مندر تہٕ باقٕے ہیٚنٛدٮ۪ن ہٕنٛز مذہبی جاین ہُنٛد حوالہٕ دِتھ ووٚنمُت زِ یِمن علاقن ہٕنٛز ثقافتی تہٕ روحٲنی پہلو چھِ عالمی سطحس پٮ۪ٹھ نٔنۍ کرنٕچ ضروٗرت۔ سُہ اوس سرینگرس منٛز 7 تہٕ 8 جُلاے دۄن دۄہن ہٕنٛزِ أکِس سیاحتی کانفرنسس خطاب کران۔ تِمو چھُ خاص کٔرِتھ جوٚمہِ خطہٕ کِس بدرواہ علاقس منٛز شیوا مندر تہٕ یِژھن ہیٚنٛدۍ جاین ہُنٛد خاص ذِکِر کٔرِتھ یہِ کتھ عام کرنٕچ کوٗشش کٔرمٕژ کہِ زن چھِ کٔشیٖرِ منٛز ہیٚنٛدٮ۪ن ہٕنٛدی مذہبی مقامات ژۄپٲرۍ لبنہٕ یِوان، ییٚلہِ زن کٔشیٖرِ اندر مُسلمانن ہٕنٛدۍ بے شُمار مذہبی مقامات، اسلٲمی مراکز، مزار تہٕ خانقاہن ہُنٛد اکھ بوٚڑ سلسلہٕ چھُ موجوٗد۔ اصل کتھ چھِ یہِ کہِ ہندوتوہٕکۍ پیروکار چھِ مُسلمانن ہٕنٛدۍ سٲری نِشان یژھان مٹاوٕنۍ، مگر ہندوتوا کٮ۪ن انتہا پسندن پزِ یاد تھاوُن کہِ یِتھۍ یش تہٕ ناپاک منصوبہٕ سپدے پرٲنِس وقتس منٛز تہِ ناکام تہٕ مستقبلس منٛز تہِ سپدن ضروٗر ناکام۔